پگاہ۔ گانڈ۔ ییٚلہِ گۄناہ گارن ہٕنٛزِ گنٛڈنم پگاہ رزِ گنٛڈ۔ آسم نہٕ یاورا فریاد رسا۔ فریاد رسا۔ یِمن مجالسن منٛز یِہُنٛد مُدعا تہٕ مقصد چھُ پننِس پانس احتساب کرُن۔ کیازِ أسۍ ییٚلہِ پران چھِ، پروردگار عالم اسہِ پرٛٮ۪تھ ژِہِس، پرٛٮ۪تھ ژِہِس، پرٛٮ۪تھ ساتس پنُن پان شیہرنہٕ باپتھ، پننِس پانس حساب ہٮ۪نہٕ باپتھ مختلف عنوانن ہٕنٛدۍ اشارٕ دِوان۔ کھوژناو پنُن پان، امہِ برونٛہہ کہِ ژٕ یِکھ کھوژناونہٕ۔ پننِس پانس ہے حساب، امہِ برونٛہہ کہِ پگاہ ہٮ۪نَے حساب۔ پننِس پانس دِ فشار، امہِ برونٛہہ کہِ پگاہ دِنَے تتہِ فشار۔ پنُن پان، پنُن پان، پنُن پان، پنُن پان کڑ امہِ گمرٲہی منٛز، امہِ برونٛہہ کہِ پگاہ وننَے گمراہ اوسُکھ گوٚمُت۔ پنُن پان لاگ دیٖنہٕ چہِ وتہِ، امہِ برونٛہہ کہِ پگاہ وننَے دیٖن نِش اوسُکھ ڈوٚلمُت۔ عزادارانِ سید شہدا، جوانو، ووٚنُن بوزو، یقیناً، یقیناً گٲو کٔدلس شوٗبہِ یتھ أزکِس شبس، یقیناً شوٗبٮ۪کھ گُلہِ میوٗٹھ۔ گُلہِ میوٗٹھ کیٛاہ شوٗبٮ۪کھ؟ یِہنٛدٮ۪ن امواتن اسلافن سوزو بُلند صلوات۔ یتھ جایہِ، یِتھٮ۪ن وقتن منٛز، نامساعد حالاتن منٛز، امام حسین علیہ الصلوۃ والسلام سُنٛد شب یتن کرُن، یہِ چھُ پٔزۍ پٲٹھۍ کارِ دارد۔ حضرت عباس علیہ الصلوۃ والسلام تھٲیِن یِمن پرٛٮ۪تھ ہم تہٕ غم نِش تھٲینکھ محفوٗظ۔ یہِ یِہُنٛد نیاز کٔرِن قبوٗل۔ یہِ سون یور یُن کٔرِن قبوٗل۔ پٔرِو صلوات حض۔ خدایا، ییٚلہِ گۄناہ گارن ہٕنٛزِ گنٛڈنم پگاہ رزِ گنٛڈ۔ آسم نہٕ یاورا فریاد رسا۔ فریاد رسا۔ پرٲرۍزیو، تُہۍ پرٲرۍزیو۔ آسم نہٕ یاورا فریاد رسا۔ تُہۍ دیٖزیو عزیٖزو کَن۔ بہٕ کَرٕ بالکل اختصار، پَرِ نا میانہِ چشمن ہٕنٛدِ گاشن پَرِ نا مرثی، میٲنۍ دِل بنٛدن، میٲنۍ جگر بنٛدن، أمۍ پَرِ نا مرثی۔ مرثی چھِ یِمے۔ بہٕ کرٕ صرف کینٛہہ بند کرٕ بہٕ عرض تُہنٛدِس خدمتس منٛز۔ اللہ تعالیٰ کریو تۄہہِ سارنٕے دیٖن و دُنیا آباد۔ اما بہٕ کمہِ بُتھِ ژےٚ کُن یِمہٕ خۄدایا؟ تُہۍ حض دیٖزِ کان، مےٚ دیٖزیو وننہٕ۔ بہٕ چھُس لرزان کُم مۄکلاوٮ۪م۔ تُہۍ پرٲرۍزیو۔ بہٕ چھُس لرزان، مےٚ کُم مۄکلاوٮ۪م۔ تَلہٕ حض ؤنِو رَس رَس اویزانو، ییٚلہِ کرنم اویزانو۔ بہٕ چھُس لرزان، کُم مۄکلاوٮ۪م، ییٚلہِ کرنم اویزان۔ کوٚر مےٚ عرض توے، یِم مجالس چھِ امے باپتھ۔ ییٚلہِ أسۍ یِوان چھِ، أسۍ چھِ تطہیٖر لبان، أسۍ چھِ گۄنہن تہِ معٲفی منٛگان، أسۍ چھِ یِمن گۄنہن مغفرت تہِ منٛگان، أسۍ چھِ پننٮ۪ن یِمن مُشکِلاتن حل تہِ ژھانڈان۔ یہِ کتہِ چھُ گژھان؟ یہِ چھُ سورُے گژھان امام حسینی مجلس منٛز۔ کیازِ؟ ییٚتہِ چھُ پرٛٮ۪تھ دٲدِس علاج۔ ؤلِو دوستدارو، یِتھ پٲٹھۍ منٛگو، دوٚپُس، خۄدایا، وۄنۍ بظٲہِر ٲسۍ محرمس تہِ، صفرس تہِ یِم زٕ رٮ۪تھ گٔے یِوان۔ اَسہِ چھُ یقیٖن، انشاءاللہ، یقیٖن چھُ حضرت زہران آسہِ یہِ سورُے قبوٗل کوٚرمُت۔ مگر عزادارانِ سید شہدا، تُہۍ سمجھزیو، سمجھزیو، سمجھزیو تُہۍ۔ کتھ سمجھزیو۔ مےٚ چھِنہٕ حدیث پٔرِتھ، مےٚ ما چھُ یاد تہِ روزان۔ اشارن اشارن ونو تۄہہِ بہٕ، آیہِ ونو، سۄ چھَنہٕ مےٚ یاد روزان۔ ژھوٚٹ گرٛیٖسۍ پٲٹھۍ ونو تۄہہِ بہٕ کتھ۔ پرٛٮ۪تھ کانٛہہ مول چھُ یژھان مےٚ گوٚژھ اولادِ صالح، ٹھیٖک چھا؟ اوٚتام چھُ تۄہہِ سارنٕے، یِہن چھُ تۄہہِ سمجھ یِوان، یہِ کٲشرُے چھُنہ یہِ۔ مٲلِس طمع، مےٚ چھُ یہِ اولاد، یہِ کیٛاہ گژھِ آسُن؟ یہِ چھُ اولادِ۔ تۄہہِ وٕچھوٕ نہٕ کانٛہہ زانٛہہ مول ونان، خۄدایا، یہِ میون نیٚچُو بناوتن نیک بندٕ۔ خۄدایا، یہِ بناوتن تیُتھُے یُتھ ژٕ یژھان۔ ہُہ تہِ گوٚو یی۔ ییٚمۍ یہِ ووٚن، خۄدایا، میون نیٚچُو گوٚژھ اولادِ، ییٚلہِ یہِ اولادِ صالح بنہِ، سیوٚد کتھا چھےٚ، یہِ بنہِ پتہٕ اطاعت گُزار تہِ۔ یُس مٲلِس اطاعت گُزار آسہِ، یِہوٚے آسہِ پروردگارس تہِ فرمان بردار۔ یہِ تہِ آسہِ أتھۍ وتہِ پٮ۪ٹھ پکان۔ کتھ سمجھو؟ بہٕ دِمہٕ تۄہہِ اَتھِ یِمے اکھ زٕ کتھٕ، بہٕ وٕچھٕ تُہۍ کیٛاہ، مےٚ چھُنہٕ تۄہہِ، گۄڈٕ کیٛاہ وَنو بہٕ تۄہہِ؟ مےٚ ووٚنوُ تۄہہِ گۄڈَے، تۄہہِ کَریو مرثی۔ حقیٖقتاً یہِ چھُ سورُے قبوٗل۔ یِم مجلس جوان شب گٔے یا اَمہِ وغٲر یِم تہِ گٔے، اللہ تعالیٰ کَریو تۄہہِ یہِ سورُے نظر انشاءاللہ قبوٗل۔ مگر امام حسین چودھری، ییٚلہِ أسۍ گرٕ چھِنہ گژھان، ییٚلہِ گرٕ گژھان چھِ، کانٛہہ چھُ نیک بخت سُہ آسان، سُہ چھُ مطمئن گٔژھِتھ گژھان گرٕ۔ تٔمِس چھُ یقیٖن آسان، بہٕ یہِ ہٮ۪تھ گوٚمُت اوس، مےٚ دوٚن سورُے تٔتی۔ کانٛہہ چھُ مےٚ ہیوٗ بد قسمت، یہِ چھُ آسان پرٛاران، یہِ چھُ آسان لفظس پرٛاران، کیٛازِ أمِس گژھِ پگہٕچ خبر بنٕنۍ، خبر کیٛاہ ووٚنُن۔ مجلس چھَنہٕ تِمہٕ۔ امام حسین مجلس چھَنہٕ سۄ۔ انقلٲبی تہِ بنکھ ژٕ ییٚتی، فکری تہِ بنکھ ژٕ ییٚتی، حسینی تہِ بنکھ ژٕ ییٚتی، مگر تیٚلہِ ییٚلہِ ژٕ ہیٚرِ پٮ۪ٹھ بۄن تام پنُن پان گۄڈٕ پرٛٮ۪تھ آلوٗدگی نِش کرکھ پاک۔ پاک گوکھ ژٕ، پتہٕ یُس تہِ ژٕ نہرٕ بازرس منٛز دِکھ، ژٕ وحدانیتُک دِتہٕ، نبوتُک دِتہٕ، رسالتُک دِتہٕ، ولایتُک دِتہٕ، اتھ چٲنِس نہرٕ دِنس آسہِ اثر۔ یا وُنہِ آسی ژےٚ دِنَے، اتھ آسہِ لبیک کرن وٲلۍ آسن اتھ خبر کۭتیاہ۔ مگر اتھ چھُے شرط، اتھ گژھی ژےٚ گۄڈٕ آسُن پننِس پانس تطہیٖر۔ انشاءاللہ أسۍ چھِ سٲری آمٕتۍ تطہیٖر لبنہِ۔ أسۍ چھِ گۄناہ گار سٲری۔ منٛگوس، دوٚپُس، خۄدایا، قسم چھی حضرت زینب کبریٰ سلام، یتھ شبس تام اگر گوٚمُت آسہِ، اسہِ آسہِ نہٕ توٚگمُت منٛگُن، اسہِ آسہِ غیبت گٔمٕژ، کینٛہہ آسہِ گوٚمُت۔ از چھِ جناب زینب کبریٰ سلام اللہ علیہا چھِ شفیع تہٕ وسیلہٕ انان۔ از کر سانٮ۪ن گۄنہن گُزران، سانٮ۪ن مشکلاتن کر آسان۔ یِمو یتھ محرمس علماء دینو، ذاکرینو، واعظینو، نوحہ خوانو، مداح خوانو، ییٚمِس یِتھ پٲٹھۍ توٚگ، یِمن سارنٕے ہُنٛد یہِ پرُن، یہِ ذِکر پرُن کٔرۍزِ قبوٗل۔ یِمن عزادارن، یِمن جوانن ہٕنٛدۍ نذر کٔرۍزِ قبوٗل۔ سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن امواتن اسلافن ہٕنٛز قبر کر پُر نوٗر۔ پٔرِو صلوات حض۔ چھُس لرزان قوم مۄکلاوٮ۪م ییٚلہِ کرنم اویزان۔ وٕچھِو، رسول اللہس کۄس چھِ کوٗر؟ جناب زہرا چھےٚ نا؟ أمِس چھِ أسۍ ونان خاتوٗنِ، چھِنا ونان؟ خاتوٗنِ جنت تہِ چھِس ونان، خاتوٗنِ محشر تہِ چھِس ونان، چھِنا ونان؟ صدیقہ تہِ چھِ أسۍ أمسٕے ونان، طاہرہ تہِ چھِ أمسٕے ونان، زکیہ تہِ چھِ أمسٕے ونان، نقیہ تہِ چھِ أمسٕے ونان، تقیہ تہِ چھِ ونان، راضیہ تہِ أمسٕے ونان، مرضیہ تہِ أمسٕے ونان۔ کوٗتاہ ونو؟ مگر تُہۍ وٕچھِو، یِم کِتھ پٲٹھۍ چھِ درس اَسہِ دِوان۔ یہِ چھےٚ کران عرض امیر المومنینس، ییٚلہِ ییٚمہِ دُنیا چھُ نیرُن، سارنٕے وَنہٕ نہٕ بہٕ سارنٕے کیٛاہ ترِ فِکرِ، نہ، یِم صاحبِ معرفت تِمن ترِ فِکرِ۔ جناب زہرا چھےٚ عرض کران، یا علی علیہ السلام، ییٚلہِ مےٚ دفن کٔرِو، ییٚلہِ میٲنۍ یہِ قبر بنٛد کٔرِو، مےٚ بِہزیو أکِس ساعتس قبرے پٮ۪ٹھ۔ یا زہرا، کیٛازِ؟ یہِ گٔے مسیج۔ یِہوٚے گوٚو پیغام امہِ گرُک، رسالتُک، امامت کہِ گرُک پیغام گوٚو یِہوٚے۔ یا زہرا، کیٛازِ؟ مےٚ بِہزِ یا علی قبرِ پٮ۪ٹھٕے۔ دوٚپُس، کیٛازِ؟ دوٚپنَس، بہٕ چھَس قبرِ ہٕنٛدِس ہولَس کھوژان۔ بہٕ چھَس قبرِ ہٕنٛدِس فیشارَس کھوژان۔ أسۍ کَروس عرض، یا زہرا، تۄہہِ چھُو بابہٕ پیغمبر، تۄہہِ چھُو بابہٕ، سبحان اللہ، یِم چھِ فخرِ موجودات۔ یا زہرا سلام اللہ علیہا، عزادارانِ سید شہدا۔ یا زہرا، أسۍ کوٚت گژھو تیٚلہِ؟ تُہۍ وٕچھِو، یہِ چھِ جناب زہرا سلام اللہ۔ یا علی، یا علی، قبرِ پٮ۪ٹھٕے بِہزیو۔ یہِ نہٕ جلدی ؤتھِو قبرِ پٮ۪ٹھ، نہ، قرار کٔرۍزیو قبرِ پٮ۪ٹھ، مےٚ پرٛٲرۍزیو، کینٛہہ ساعت گُزٲرۍزیو۔ وۄنۍ کیٛاہ وَنو بہٕ تۄہہِ؟ اگر تۄہہِ ہُم مرثی چھو پرنہِ، تِم یِن نہٕ میانہِ اَتھٕ پرنہٕ کینٛہہ۔ مرثی چھےٚ یِمے۔ أسۍ کرو پانس محاسبہٕ، أسۍ کتہِ چھِ؟ ییٚلہِ جناب زہرا ہِش خاتوٗنِ محشر خوفِ خۄدایس کھوژِ، بہٕ کیٛاہ کرٕ؟ بہٕ کیٛاہ کرٕ؟ ہے، بے دۄہس چھُس نہٕ تھکٲنی غٲبت کران کران۔ بے تھکٲنی چھُس نہٕ دۄہس راتس تِم چیٖز کران کران۔ میون حال کیٛاہ آسہِ؟ بیٚیہِ چیٖز کرا بہٕ عرض، یہِ اکھ چیٖز بس۔ امام زین العابدین ٲسۍ نماز پران، تانۍ لوٚگ نار، تانۍ لوٚگ نار۔ امام زین العابدینس کوٚرُکھ آلو، کِہیٖنۍ نہٕ۔ یوٚتانۍ خۭمہٕ تہِ دوٚد، سورُے جایی دوٚد، سورُے دوٚد۔ ییٚلہِ امام فارغ سپٕدۍ نمازِ مۄکلِتھ، وٕچھُکھ اتہِ دُہ، اتہِ وٕچھُکھ سورُے اَڑٕ دوٚد پتھر پیومُت۔ امامن کٔر فرمٲیش، یہِ کیٛاہ؟ یہِ نار کیُتھ؟ عرض کوٚرُکھ، آغا، تُہۍ ٲسِو نماز پران، اسہِ کریو تۄہہِ واریاہ آلو۔ آغا، نار حض لوٚگ، نار حض لوٚگ۔ ونوٕ تۄہہِ بہٕ، تۄہہِ ہا تۄہہِ جوانن۔ امامن کیٛاہ فرمو واپس جواب؟ یہِ ہٮ۪تھ ٲسِو گژھان گرٕ۔ انقلاب یی یِموٕے چیٖزو سۭتۍ۔ فکر گژھِ پاک یِموٕے چیٖزو سۭتۍ۔ ییٚلہِ أسۍ خۄدایس کھوژو، اسہِ کھوژِ عالم پتہٕ۔ ییٚلہِ أسۍ پاک آسو، ییٚلہِ أسۍ حق پرست آسو، بازرس منٛز نیرو۔ امامن کٔرٕکھ فرمٲیش، یہِ کیٛاہ، یہِ کیُتھ دُہ کیُتھ، نار کیُتھ؟ عرض کوٚرُکھ، مولا، نار حض لوٚگ، اسہِ حض کریو تۄہہِ آلو۔ امامن کٔرٕکھ فرمٲیش، دوٚپنکھ، یتھ چھُو یتھ نارس پتہٕ لٔگمٕتۍ۔ یتھ نارس ہا؟ دوٚپنکھ، بہٕ اوسو کران تتیُک نار ژھٮ۪تہٕ۔ بہٕ اوسو تتیُک نار ژھٮ۪تہٕ کران۔ خیالا چھُو کینٛہہ، کیٛاہ چھُو کران تہٕ تتہِ کیُتھ نار آسیو پگاہ بُتھِ؟ یہِ گوٚو امام زین العابدین۔ یہِ گوٚو حال ژوٗرمِس امام سُنٛد۔ بہٕ کیٛاہ کرٕ؟ تُہۍ ؤنِو، بہٕ کیٛاہ کرٕ؟ عزادارانِ سید جوانو، ووٚنُم وازو، تۄہہِ جوانن چھو سۄ ذمہٕ دٲری، کران کیٛاہ چھِ أسۍ؟ یِوان، بوزان، بظٲہِر سٲری۔ پرٛٮ۪تھ اکھ چھُ یژھان مقصدس واتو، واتو کِتھ پٲٹھۍ؟ یِم نا واتو نہٕ أسۍ، واللہ، واللہ، واللہ۔ ژھرے بیہنس، ژھرسٕے بیہنس چھُ جنت، ژھرے ذِکر کرنس چھُ جنت، مگر وۄنۍ یُس فکر کرِ، پتہٕ اتھ ہدفس واتہِ، تُہۍ وٕچھِو أمۍ سُنٛد مقام کتہِ آسہِ۔ اگر نَے یہِ مقصد آسہِ ہے، امام حسین ہیٚکہِ ہے نا کٲنٛسہِ اَتھِ بانگ پرنٲیِتھ صبح عاشورہ؟ یہِ وَنہِ نا کٲنٛسہِ تہِ وۄتھ بانگ پَر۔ أمۍ کیٛازِ تُل جناب علی اکبر؟ کیٛازِ؟ یِم تہِ یِنہٕ وٲلۍ جوان آسن مِلتٕکۍ، یِم گژھن بیدار علی اکبرنہِ اَمہِ بانگہِ سۭتۍ۔ عزادارو، اَسہِ چھِ سۄ کٲم کرٕنۍ، یۄس اَسہِ حوالہٕ کٲم کٔرمٕژ چھِ جناب علی اکبرن۔ عزادارانِ سید چھُ۔ ؤلِو دوست دارو، ونہو صاحبِ کتاب کیٛاہ ونان۔ ودان خدایا، بہٕ گۄناہگار چھُس خدایا، چھُس لرزان کُن مۄکلاوٮ۪م۔ اویزانو ییٚلہِ کرنامہٕ تتہِ کافی چھُ۔ یِمن وَدُن اوس، تِمو ووٚد۔ یِمن وَدُن، تِمو ووٚد۔ مےٚ چھُنہٕ اَمہِ زیادٕ پَرُن۔ ؤنِو یہِ رَس رَس۔ وٕچھِو کیٛاہ حال آسہِ تَتہِ۔ دَپان، خۄدایا، کِتھ پٲٹھۍ اَنہٕ تاب؟ رَگہٕ پَے تہٕ اعصاب۔ رَگہٕ پَے تہٕ اعصاب۔ بندن، بندن مے چارنو، بندن، بندن مے چارنو۔ آ، زون دو۔ اصل پوٚرُو تۄہہِ، بہتر پوٚرُو۔ داوَر بندن مندن طاقہٕ سۭتۍ طاقہٕ سۭتۍ مندن چارنو چانہِ لطفہٕ سوا۔ چارنو لبا خلاصی کرہم نہٕ وارسٕے۔ پروردگار۔ رشتہ رجا۔ چھُم دس آویزا چون رشتہ رجا۔ بس۔ بس، یہِ چھُ کٲفی۔ کٲفی چھُ یہِ۔ ییٚمِس امام حسینس نزدیٖک گژھُن آسہِ، ییٚمِس جناب زہرا سٕنٛدِس گرس نزدیٖک گژھُن آسہِ، نہ چھِ اتہِ ڈگری چلان، نہ، نہ، اتہِ کرِ نہٕ ڈگری وگری کِہیٖنۍ۔ قٲبِل آسُن کرِ نہٕ اتہِ کِہیٖنۍ۔ اتہِ کیٛاہ کرِ؟ اتہِ چھِ بس انکسٲری۔ یوٗتاہ انسان انکسٲری کرِ، یوٗتاہ انسان پنُن پان بۄن زانہِ، وتھ چھُ ہاوان سُہ پانے کتٮ۪تھ کیٛاہ چھُ کرُن۔ آ، پتہٕ ییٚلہِ ژٕ یہِ وتھ لبکھ، یہِ دروازٕ لبکھ، پتہٕ چھِ ژےٚ پانس تام کوٗتاہ تھوٚد یژھکھ پننہِ اَمہِ معرفت سۭتۍ گژھُن۔ مگر دوستدارو، ووٚنمو وازو لگو اپر۔ مےٚ ووٚنوٕ تۄہہِ گۄڈے بالکل اختصار سان۔ خۄدایس مۄنگ، کیٛازِ اَسہِ چھُنہٕ، عمل چھَنہٕ اَسہِ صحیح کینٛہہ، گۄناہ گار چھِ۔ مگر اُمید کٕہٕنٛز چھِ؟ جناب فاطمہ زہرا سلام۔ ییٚمے دٲیرٕ چھُ، ییٚمے دٲیرٕ چھُ۔ اُمید چھِ انشاءاللہ خۄدا کَرِ قبوٗل۔ کیٛازِ راتھ اوسوٕ تۄہہِ 24، آز گوٚو 25۔ تُہۍ چھِو دَپان اکثر بیشتر 24 ہسا چھُ وفاتِ حضرت زینبے۔ وۄنۍ زَن وَنو بہٕ تۄہے، تُہۍ ییٚتہِ بٔرِتھ حالہ چھُ ییٚتہِ، ییٚتہِ چھِ لَتھ ترٛاونَس موقعہٕ۔ بہٕ گوٚو نہٕ تۄہہِ 2 رٮ۪تھ وَدان۔ اَمیُک مطلب گوٚو، یہِ تۄہہِ 2 رٮ۪تَن ووٚدوٕ نہ، تَمہِ کھۄتہٕ دۄگنہٕ گٔژھِو تُہۍ آز وَدٕنۍ۔ دٔپِو کیٛازِ؟ ییٚمِس تُہۍ وَدنہِ ٲو، أمۍ ووٚد سارنٕے۔ خبر ییٚتہِ چھِو تُہۍ؟ بہٕ دِمو تۄہہِ دعوت۔ بہٕ وَنو نہٕ تۄہہِ حضرت عباس پتہٕ تُہۍ ؤدِو۔ نہ، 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 نہ۔ ہے، مےٚ نَے چھُنہٕ طاقتٕے۔ بہٕ کِتھ پٲٹھۍ وَنو تۄہہِ تُہۍ ؤدِو؟ تُہۍ آمتی اَمے باپتھ چھِو۔ تُہۍ آمتی اَمے باپتھ چھِو۔ ذہنس منٛز تھٲیزیو۔ ذِکِر کٕہٕنٛز کرو؟ جناب زینب۔ بس اکھ جملہٕ کر بہٕ عرض، بس بہٕ ونہٕ، یہِ ونو بہٕ تۄہہِ۔ تِتھ پٲٹھۍ آیہِ رچھنہٕ، تمہِ انمان آیہِ رچھنہٕ جناب زینب۔ بہٕ وٕچھٕ تُہۍ کیٛاہ کٔرِو، مےٚ ووٚن تۄہہِ، بہٕ وَنو نہٕ تۄہہِ، ؤدِو آز۔ سُہ چھا کانٛہہ بویا ییٚمِس نہٕ ووٚدُن؟ بہٕ وَنہٕ زٕ وَدٕنۍ، وَنہٕ بہٕ أمۍ سٕنٛدۍ زٕ وَدٕنۍ، زٕ وَدٕنۍ وَنہٕ بہٕ، زٕ۔ تُہۍ دِیِو مےٚ ساتھ، تُہۍ عزیٖز سٲری، مےٚ دِیِو تُہۍ ساتھ۔ زٕ وَدٕنۍ وَنہٕ بہٕ، کَتَتھ ؤدِن تہٕ کِتھ پٲٹھۍ ؤدِن۔ زٕے وَدٕنۍ وَنہٕ، زٕ وَدٕنۍ وَنہٕ۔ عزادارانِ سید شہداء، اکھ ووٚدُن تَمہِ ساتہٕ، ییٚلہِ بٲے امام حسینن ووٚنُس، "زینب، مےٚ گوٚژھ سُہ پرٛون جامہٕ۔" نہ، حٲضرٕے چھُو، حٲضرٕے چھُو۔ یِم حٲضِر آسن، مےٚ دِن وَدَن باکھا دِن بَڑِ بس۔ اے جوانو، ووٚندُمو آ زُو لگوا بلایہِ۔ تمام کامہِ ہا چھُو أتی ترٛاوان، سورُے ہا چھُو أتی ترٛاوان، تمام چھُو أتی ترٛاوان۔ سٲنۍ عزیٖز چھِ تِم تہِ، یِم نٮ۪بر تمام یِم فارِن مُلک چھِ ترٛاوان۔ کیٛازِ سا ژےٚ یور کیٛاہ کرنہِ آکھ؟ مےٚ دوٚپ، بہٕ کرٕ پننٮ۪ن سۭتۍ محرم۔ مےٚ دوٚپ، بہٕ کرٕ ییٚتی یِمنٕے سۭتۍ محرم۔ کتھ سمجھو؟ انان کُس اَسہِ گرٕ؟ یِہوٚے عشق۔ انان کُس، کُس انان اَسہِ گرٕ؟ یِہوٚے محرم۔ وۄنۍ أسۍ یور آے، پتہٕ ووٚد، وۄنۍ ؤنِو، وۄنۍ چھو درٕے امام حسینٕے۔ یُس وۄنۍ یہِ ؤدِتھ یورٕ گوٚو، أمِس کرِ نا حفاظت جناب زہرا؟ کتھ سمجھو؟ ییٚلہِ صدا گوٚو، ییٚلہِ جناب سید شہداہن ووٚن، دوٚپنس، "بیٚنہِ تہِ انکھ نا مےٚ سُہ پرون جامہٕ؟" وۄنۍ ؤنِو تُہۍ، ذاکر صٲب، ژٕ کیٛاہ چھُکھ ونان یہِ؟ تٲریٖخ پٔرِو، کٔڑِو کِتاب، وٕچھِو۔ یوٗت ووٚد جناب زینبن امہِ ساتہٕ، کیٛازِ؟ أمِس اوس پننہِ دٮ۪دِ ووٚنمُت، ؤصیت ٲسنس کٔرمٕژ۔ زینب، بہٕ ونے علامات، تۄہہِ بارنٮ۪ن ہٕنٛزِ جُدٲیی ہٕنٛز زٕ علامات ونے بہٕ۔ دوٚپنس، "دٮ۪دی وَن۔" مگر جناب زینب دوستدارو، ٲخٕر بیٚنہِ۔ دوٚپنس، "دٮ۪دی، علامات کیٛاہ چھےٚ؟" دوٚپنس، "ییٚلہِ گوشن گژھی بٲے موٚنگ مےٚ جامہٕ، پرون جامہٕ، زٲنۍ زِ وۄنۍ یی نہٕ امہِ پتہٕ بوے واپس کینٛہہ۔ یہِ چھِ یہِ ٲخری صدا بٲیِس امام حسینُن۔ وۄنۍ گژھکھ جُدا أمِس پننِس بٲیِس نِش۔" عزادارو، تُہۍ چھِوا ییٚتہِ ووٚنمُت وضو؟ اے، ییٚتہِ چھِوا حٲضِر، چھِوا لگوا بلاے؟ یہِ گوٚو اکھ ودُن۔ کِنہٕ یِہوٚے اکھ وَنو؟ مےٚ باسان اکُے وَنو۔ اگر زِندٕ ٲسۍ، بیٚیہِ وَنو بیٚیہِ کُنہِ ساتہٕ۔ مےٚ باسان کٲفی چھُ۔ دوٚیِم چھَنہٕ وننٕچ ضروٗرت۔ ہرا کھوژان چھُس، اگر نَے وَنہٕ، دَپَن زہرِ اوسُس نہٕ یاد۔ ؤلِو بیٛاکھ وَنو۔ مگر قسم چھُم، قسم چھُم جناب امام حسینُن۔ کانٛہہ جوان آسہِ نہٕ سُہ یُس نہٕ بے قرار گژھِ۔ کیٛازِ؟ مےٚ چھُیی نہٕ باسان کانٛہہ جوان سُہ یُس نہٕ بدرد آو۔ سُہ پرٛٮ۪تھ اکھ۔ یہِ چھُنہٕ ضروٗری تۄہہِ گژھیو اوٚش وَسُن۔ اَڑٮ۪ن چھُ جگر دَزان، اَڑٮ۪ن چھُ دِل وَدان، اَڑٮ۪ن چھُ بند تہٕ اُستخان وَدان۔ کٔمِس؟ تٔمِس بیٚنہِ، ییٚمِس بیٚنہِ لاچٲری یٲژ ٲس، ییٚمِس بیٚنہِ بے کسی یٲژ ٲس، ییٚمِس بیٚنہِ مُسافِری یٲژ ٲس۔ عزادارو، ووٚنمو آ زُو لگوا بلایہِ، شایہِ آسہِ بیٚنہِ، بیٚنہِ آسہِ بٲے فوجا، بیٚنہِ آسہِ گوٚبرٕ فوج۔ کتھ سمجھزیو، أمِس بیٚنہِ کۄس؟ أمِس ٲس کنیز اکھ سۭتۍ۔ تۄہہِ چھُس ناو سارنٕے یاد تٔمۍ سُنٛد۔ ناو کیٛاہ اوس تس؟ فضہ اوسُس نا؟ دپان ییٚلہِ کوف وٲتۍ، جوانو، نہ مےٚ دیٖزیو داد۔ داد دیُن چھُ تۄہہِ، لفظ ونہٕ بہٕ۔ دپان ییٚلہِ کوفہٕ وٲتۍ، فضن وٕچھ حالات متغیر گٔمٕتۍ۔ أمۍ وٕچھ تغیر گوٚمُت۔ أمۍ دوٚپ، ہے، بہٕ چھُس شیرِ خۄداے سٕنٛزِ گرٕچ یہِ ادنا کنیز۔ ہے، یِمن چھِنہ پٲرۍ زانان کینٛہہ۔ ہے، یِم کتھ گرس سۭتۍ چھِ یہِ کران؟ تۄہہِ چھُو پَے یِمو کیٛاہ کوٚر عزادارو؟ ہے، ووٚن دوٚپمو، وۄزُل لگوا بلا۔ مےٚ توٚگ بوزُن، تۄہہِ اوس سمجھ۔ مےٚ آو سمجھ۔ فضہ ؤژھ تھوٚد۔ أمۍ کوٚر کلام۔ یُس تہِ لشکر اتہِ ٲس، یِم سپٕدۍ متوجہ کٔمِس کُن؟ فضس کُن۔ فضن ووٚن اکٕے کتھ، دوٚپنکھ، ییٚتہِ ما میانہِ قبیٖلُک کانٛہہ؟ بہٕ ترٛاوٕ پتہٕ، بہٕ کرٕ أکِس ساتس ژھۄپہٕ، بہٕ وٕچھٕ تُہۍ کیٛاہ کٔرِو۔ اے، ییٚتہِ ما میانہِ قبیٖلُک کانٛہہ؟ تۄہہِ چھُو پَے یِمو کیٛاہ ووٚنُس؟ دوٚپُن، ژٕ کَمہِ قبیٖلہٕ چھَکھ؟ أمۍ ووٚن، بہٕ کَمہِ قبیٖلہٕ چھَس؟ اَتہِ اوس اَکھ نٲزٕ دار اَکھ۔ أمۍ ووٚن، ہے، یہِ چھِ مےٚ پننہِ قبیٖلٕچ کوٗر۔ أمۍ ووٚن بیٚکِس، تٔمۍ ووٚن بیٚکِس۔ یوٚتام یِم سٲری ظٲلِم گٔے جمع۔ دوٚپُکھ، اَسہِ چھُنہٕ دِوان غیرت اجازت۔ أسۍ کرو پننہِ قبیٖلچہِ کورِ سۭتۍ، اللہ اکبر، ییٖژ زیادتی۔ أسۍ تُلو نیزٕ، یہِ کرون یِتھ پٲٹھۍ کرو بے اعتنٲیی کرو پننہِ قبیٖلچہِ کورِ سۭتۍ۔ نہ، نہ، اَسہِ چھُنہٕ دِوان پنُن ادب اجازت۔ أسۍ تُلوا ہتھیار پننہِ قبیٖلچہِ کورِ سۭتۍ؟ تُہۍ چھِوا ییٚتھۍ عزادارو حٲضری چھِوا؟ یہِ کۄس بوزان؟ یِم جملہٕ کم بوزان؟ یہِ بوزان جناب زینب۔ یِم الفاظ بوزان حضرت زینب کبریٰ سلام اللہ علیہا۔ ییٚلہِ یہِ تمام فضہ ونان گٔے، یہِ خبر نِیَکھ ابن زیادس، دوٚپہس، ابن زیادہ، فضس درٛاے سٲری زٲنۍکار، یِم چھِ سٲری زانان، یہِ چھےٚ یِمن پننہِ قبیٖلٕچ کوٗر۔ اللہ اکبر۔ دوٚپنکھ، وۄنۍ کیٛاہ کرو؟ دوٚپس، اتھ کر کانٛہہ حل کر۔ یہِ حل گوٚو عزادارو، تہِ چھُنہٕ مےٚ عرض کرُن کینٛہہ۔ مگر یہِ اوس سورُے وٕچھان یہِ حال جناب زینب۔ بہٕ وَنہٕ وۄنۍ کِنہٕ کِہیٖنۍ، بہٕ وَنہٕ نہٕ کینٛہہ۔ یہِ ژٕ وَنان کِنہٕ اَمہِ زیادٕ وَنو نہٕ کینٛہہ۔ ییٚلہِ جناب زینبن یہِ حال وٕچھ، أمۍ ووٚن پننہِ بیٚنہِ اُمہِ کلثومس، دوٚپنس، بہٕ تہِ وَنہٕ ہا بہٕ ٲسٕس قبیٖلہٕ دار، بہٕ تہِ وَنہٕ ہا بہٕ ٲسٕس مالہِ نار، بہٕ تہِ وَنہٕ ہا مےٚ ٲسۍ قداوار، اما بہٕ کیٛاہ کرٕ؟ وَنہٕ دوستدارو جوانو، بہٕ وٕچھِ ییٚتہِ کُس کُس دی وۄدن باغ جناب زینب سٕنٛدِ ناو۔ ییٚتہِ چھِ جناب زینب نی ییٚتہِ مٔریٖد بِہِتھ۔ مےٚ چھُنہٕ باسان کانٛہہ جوان روزِ وۄدنَے۔ دوٚپنکھ، بہٕ تہِ کرٕ ہا آلو، بہٕ تہِ کرٕ ہا آلو۔ کمن؟ پننٮ۪ن دردِلن۔ اما تِم دردِل چھِ ہیٚکن نیزن پٮ۪ٹھ سوار۔ تِہنٛدۍ سر چھِ نیزن پٮ۪ٹھ سوار۔ بہٕ کس کس بٲیِس ونہٕ پنٕنۍ گِلہٕ؟ دٲدۍ کس کس بٲیِس ونہٕ عزادارو؟ سبحان اللہ۔ ییٚلہِ یہِ حال گوٚمُت آسہِ، علی مرتضیٰ علیہ الصلوۃ والسلامس ما آسہِ آلو کوٚرمُت کٔمۍ؟ جناب زینبن۔ ودان فضہ سٲری زانان چھِ بابو۔ بہٕ ہسا بے ست گٔمٕژ چھسے کوٗر لٲجِو۔ نرِ کٔڑِو نٮ۪بر۔ ییٚلہِ یہِ شیٚچھ آسہِ ؤنمٕژ کٔمۍ؟ جناب زینبن تہٕ علی مرتضیٰ ہن کیٛاہ آسہِ کوٚرمُت؟ ادٕ دِیہِ ژھرٛٹھ پوٚتُر ویرِ، قبرِ منٛز لرِ پھیرِ۔ ییٚمہِ ساتہٕ لوٗچ تہٕ پیوس تریشہِ ہوٚت۔ بس، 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 بس۔ اما دوستدارو، ییٚمہِ ساتہٕ لوس تہٕ پیوس تریشہِ۔ صبر کٔرِو بلاے لگو۔ صبر، بس، بس، بس۔ بہٕ وَنے بیٚیہِ، بہٕ وَنے بیٚیہِ۔ ییٚتہِ چھُم نا عزیٖز، أمِس چھُ نوحہ پَرُن۔ آلِ مرتضیٰ سۭتۍ پوٚتُر دا۔ دِیہِ ژھرٛٹھ پوٚتُر ویرِ، قبرِ منٛز لرِ پھیرِ۔ آلو کر یِمن عزیٖزن جوانن، یِم تُلن نرِ۔ ییٚمہِ ساتہٕ لوس تہٕ پیوس ریشہِ چوٚل آ جان ووٚنو۔ بلاے لگو، بلاے لگو، بلاے لگو۔ یہِ گوٚو کٲفی، یہِ گوٚو کٲفی، بس۔ دۄیہِ لٹہِ چھُ کٲفی۔ ییٚمہِ ساتہٕ لوس تہٕ پیوس کورِ۔ آ، بلاے لگو، بِہِو پتھر۔ بِہِو پتھر، بلاے لگو، بلاے لگو، بلاے لگو۔ مےٚ ترٛوو، مےٚ چھُنہٕ اَمہِ زیادٕ پَرُن، بس بِہِو پتھر۔ مےٚ چھُنہٕ اَمہِ زیادٕ پَرُن۔ بِہِو پتھر، بِہِو پتھر۔ مےٚ دِیِو مقصدس واتنہٕ، بلاے لگو۔ یہِ دۄیہِ لٹہِ گوٚو کٲفی، ترٛیٚیہِ لٹہِ گوٚو کٲفی۔ تۄہہِ پوٚرُو یِم دۄہ پران، پران، پران۔ اما عزادارانِ سیدِ شہدا، مےٚ دیٖزِ وننہٕ۔ مےٚ چھِ گٔز زٕ وننہِ، تِم دیٖزِ مےٚ پتہٕ وننہٕ، بس۔ تُہۍ کیٛاہ کٔرِو؟ یہِ کَرِ تۄہہِ سورُے حضرت فاطمہ زہرا قبوٗل۔ تُہۍ لیلہٕ کٔرِو، تُہۍ اوٚش ہٲرِو، تُہۍ سیٖنہٕ وٲیِو، جناب زہرا کٔرِو دیٖن و دُنیا آباد۔ اما دوستدارو، ودُن کس چھُ؟ ودُن چھُ تس بیٚنہِ، تس بیٚنہِ جناب زینبس، ییٚمۍ پننٮ۪ن باین رنگہٕ رنگہٕ ووٚد۔ عزادارانِ سیدِ شہدا، صاحبِ کتاب ونان، تمہِ ساتہٕ سپُد با۔ تمہِ ساتہٕ سپُد، یِمن نرِ پتھرٕے چھےٚ وُنہِ، یِم تُلِن نرِ، سیٖنہٕ وٲیِتھ ؤنِن مےٚ۔ تمہِ ساتہٕ سپُد با۔ ییٚلہِ وَدِ 18 باین زینب۔ خدایا قسم چھی جناب زینب کبریٰ سلام اللہ علیہا۔ ییٚمۍ مےٚ حقیٖرس التماسِ دعا کوٚر۔ قسم چھی جناب زینب سٕنٛدٮ۪ن تِمن ارسرن ہُنٛد، یِمن سارنٕے ہٕنٛدۍ حاجات کٔرۍ زِ روا، یِمن اسہِ پٮ۪ٹھ پژھ اُمید روٗز۔ قسم چھی جناب زینب سٕنٛدٮ۪ن تِمن زنجیرن ہٕنٛز۔ پروردگارا، یِہنٛدٮ۪ن مشکلاتن کر آسان، یِم یتھ مجلسہِ منٛز وٕنکٮ۪ن شٲمِل چھی۔ پروردگارا، یِہنٛدۍ خانہٕ کر آباد۔ مےٚ چھنہٕ پتہ تُہۍ کیٛاہ کٔرِو، بِہِتھ پٔرِوا، استاد پٔرِوا، تُہۍ تُلِو پانے نرِ۔ آلو دیُتُن کرٛیٖٹھ سفرن مور ساے مالنیو۔ صبر کٔرِو، براے لگو، براے لگو۔ آہ بایو۔ آ، براے لگو، براے لگو، پتھر بِہِو، پتھر بِہِو۔ آہ بایو۔ صبر کر، پتھر بِہِو، پتھر بِہِو، آ بلاے لگو، آ بہٕ وَنو زُو۔ آہ وایو۔ ایا ودن والیو پتھر بِہِو۔ پتھر بِہِو، بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ۔ آ میانہِ قداوار بایو۔ پتھر، سٲری بِہِو پتھر، سٲری بِہِو پتھر، سٲری بِہِو پتھر۔ جزاکم اللہ، جزاکم اللہ۔ بس، بس، بس۔ آباد روٗزِو، پتھر بِہِو، پتھر بِہِو، پتھر بِہِو۔ ہیٚیِو، ہیٚیِو قرار، ہیٚیِو قرار۔ بس، جناب زینب روٗزنو رٲضی۔ جناب زینب کٔرِن تُہُنٛد یہِ ودُن قبوٗل۔ کیٛاہ کرو دوستدارو؟ ییٚمِس ووٚنِو اکہِ لٹہِ بیٚیہِ۔ آے سۄ بیٚنہِ کتہِ آرام ہے مالنیو، یس تۄہہِ شفیق بٲے نیزس پٮ۪ٹھ آسن مالنیو۔ صبر کٔرِو، صبر کٔرِو۔ بہٕ وَنو زُو، مےٚ مۄکلو، مےٚ ترٛوو، بس، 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 بس۔ عزادارو، عزادارو، میٲنۍ جوٲنی قۄربان یِمن نرٮ۪ن، یِمن سیٖنن، یِمن چشمن، یِمن تُہنٛزن جوٲنین۔ جناب زینب کٔرنو پنٕنۍ زیارت نصیب۔ آیندس ییٚلہِ 40مہِ انشاءاللہ تۄہہِ منٛز آسن واریاہ پکان حضرت زینب سٕنٛز زیارت کرنہٕ باپتھ، تۄہہِ سارنٕے کٔرنو انشاءاللہ جناب زینب سٕنٛز زیارت نصیب۔ کم سے کم توتہِ تریو تۄہہِ تہِ فکرِ، یہِ مسافر بیٚنہِ کپٲرۍ پٔچ، کپٲرۍ درٛایہِ، تنہا، بے کس پٲٹھۍ مظلوم قٲفلہٕ ہٮ۪تھ۔ تُہۍ دیٖزِ کن، مےٚ ترٛوو نا، مےٚ ووٚن گۄڈَے۔ ادٕ کیٛاہ گوٚو؟ تۄہہِ چھُنہٕ وۄنۍ وَنُن کینٛہہ۔ مےٚ ترٛوو۔ کوفہٕ ٲسِن، شام ٲسِن۔ بہٕ ہٮ۪مہٕ تۄہہِ بس۔ تۄہہِ نہ، تۄہہِ۔ یہِ گتھ اکھ پٔرِو۔ پتہٕ وَنہٕ بہٕ گٔژھ زٕ تہٕ بس بہٕ ترٛاوٕ۔ دپان وُچھ ییٚلہِ جناب زینبن نیزٕ پٮ۪ٹھٕ بہٕ سُہ وُچھ ییٚلہِ جناب زینبن نیزٕ پٮ۪ٹھٕ بوے سُہ۔ سٲری بِہِو پتھر، سٲری بِہِو پتھر، سٲری بِہِو پتھر، سٲری بِہِو پتھر۔ نہ، نہ، مےٚ مہٕ کٔرِو تنگ، بِہِو پتھر، پتھر بِہِو، پتھر بِہِو۔ امام زٲنی پاس بِہِو پتھر، بِہِو پتھر۔ کیٛاہ کوٚر جناب زینبن؟ مےٚ دیٖزیو معٲفی۔ گوٗلہِ گٔنٛڈِتھ چھُسو معٲفی منٛگان، مےٚ دِیِو معٲفی، بلاے لگو۔ مےٚ مہٕ کٔرِو تُہۍ تنگ، مےٚ دِیِو وننہٕ بس، مےٚ دِیِو مقصدس واتنہٕ بس، یِم زٕ بند پرٕ۔ ییٚلہِ جناب زینب وۄنۍ واپس آیہِ، پرٛٮ۪تھ جوانس چھِ درٛی حضرت زینب سۭتۍ۔ اگر نَے أتھۍ پٮ۪ٹھ سمجھ آکھ، وۄنۍ یِیَکھ سمجھ۔ ییٚلہِ آیہِ، بیٖٹھ قبرِ پٮ۪ٹھ۔ بیٖٹھ نا قبرِ پٮ۪ٹھ۔ قسم چھُ امام، ترٛٲو مےٚ یہِ خاک ہیوٗ۔ کیٛاہ ووٚنُن پننِس بٲیِس؟ تُہۍ دیٖزِ کَن۔ حضرت زینب سُنٛد چھُو قسم۔ مےٚ دیٖزیو وننہٕ۔ تۄہہِ چھُو نہٕ وَنُن کینٛہہ، بہٕ وَنہٕ پانے۔ تُہۍ ہیٚکِو عٲب کٔرِتھ، مےٚ چھُنہٕ عٲب۔ مےٚ چھُنہٕ عٲب واللہ۔ کیٛازِ؟ حضرت سید شہداہن موٚتھ علی اکبرُن خوٗن پننِس رویس۔ اتھ چھُنہٕ عٲب۔ یہِ چھُو، تہِ چھُو، یی چھُو۔ اتھ کٔرِو دۄیو اتھو کٔرِوس تھپھ۔ بس امے سۭتۍ چھُو زندگی عزادارو۔ ییٚلہِ آیہِ بٲے سٕنٛزِ قبرِ پٮ۪ٹھ، بہٕ ونہٕ ہاو رسہٕ رسہٕ، تُہۍ متہٕ ؤنۍتوم۔ وۄدُن میانہِ بایو۔ ہے، تُہۍ حض دیٖزِ مےٚ وننہٕ۔ بہٕ چھُس قسم ہاوان حضرت زینب سُنٛد، کانٛہہ جوان آسہِ نہٕ یُس نہٕ وَدِ۔ میانہِ بایو، شیٚچھا وَنَے بایو، سفرو منٛز سفرا کرٛیوٗٹھ پیوم بایو۔ مےٚ چھُ یقیٖن وَدان وَدان ؤنِو شامنو، اما بہٕ مٲرسا یہِ شام۔ آہ میانہِ بایو، سفرو منٛز سفرا کرٛیوٗٹھ پیوم بایو۔ آہ میانہِ خۄدایہِ، شامنو زینب ہسا مٲر۔ سبحان اللہ۔ بس، بس ہا، بس، بس، بلاے ہا لگو۔ یا بہہ وندو زُو بس۔ مےٚ مۄکلو۔ اما زینب ہسا مٲر۔ سبحان اللہ۔ بس۔ تُہۍ دیٖزِ کَن، تُہۍ دیٖزِ کَن، تُہۍ دیٖزِ کَن۔ کِہیٖنۍ چھُنہٕ تۄہہِ وَنُن۔ آلو کوٚرُن، زینب واریاہ کال لوٚگُے ژےٚ، واریاہ کٲلۍ آیَکھ ژٕ واپس۔ ودان شام ہسا بیٚنہِ زٲنی مالِنیو۔ شامن شام کوٚرُم نا بیٚنہِ لٲجِیو۔ عزادارو کِہیٖنۍ ؤنۍزٮ۪ن، بس یِہوٚے اکھ بند پرٕ، یہِ میون عزیٖز پرِ نبا۔ کیٛاہ ووٚننس؟ دوٚپنس بایو، ییٚلہِ أسۍ ٲسۍ ودان، ظٲلِم ٲسۍ اسان۔ ؤنِو جامنو وُچھ سانہِ۔ آہ پیارِ خۄداے، وُچھ تہٕ سانٮ۪ن جامن۔ ییٚلہِ أسۍ ٲسۍ ودان، ظٲلِم ٲسۍ اسان۔ وُچھ تہٕ سانٮ۪ن بس، سیٖنن پٮ۪ٹھ تھٲیِو اَتھٕ۔ کیٛاہ وَنان چھُس؟ کیٛاہ چھُس وَنان؟ کیٛاہ چھُس حضرت زینب وَنان؟ کرے کِتھ پٲٹھۍ گرٛاوٕ، بہٕ اوسَے گِرفتار۔ ؤنِو زون دو یکجا۔ ول نیر مدیٖنہٕ بارٕنۍ گژھو یا۔ پٔرِو صلی اللہ علیک یا ابا عبداللہ۔ تُہۍ چھِو پراران، تُہۍ چھِو پراران، یِتھَے پٲٹھۍ چھِو دِوان۔ ؤتھِو بسم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، آپ مشن کربلا پہ لائیو ٹرانسمیشن دیکھ رہے ہیں گو کدل، سرینگر، کشمیر سے، جہاں پہ حسینی مجلس کا انعقاد کیا گیا تھا۔ تو یہاں پہ دن بھر مختلف ذاکرین نے مرثیہ خوانی پڑھی۔ تو اب اس وقت جو ہے آخری ذاکر تھا آغا سید روح اللہ، اس نے بھی اپنی مرثیہ خوانی ادا کی۔ اب یہاں پہ نوحہ خوانی ادا کی جائے گی، تو اس کے بعد یہاں پہ جو ہے مجلس اختتام پذیر ہوگی۔ تو اس کے بعد یہاں پہ تبرک بھی بانٹا جائے گا، جو یہاں پہ آئے تھے عزادار۔ تو اسی سلسلے میں میں یونس احمد میر دن بھر آپ تک یہ جو ہے لائیو ٹرانسمیشن پہنچا رہا تھا۔ تو آپ تمام مومنین سے ہم گزارش یہی کرتے ہیں کہ جو ہے، تمام مومنین سے گزارش کرتے ہیں، ہمارے فیس بک پیج کو، یوٹیوب چینل کو لائک کریں، فالو کریں، سبسکرائب کریں، تاکہ آنے والے دنوں میں جو بھی کوئی حسینی مجلس ہوگی، اس کا بھی ہم آپ تک لائیو ٹرانسمیشن پہنچانے کی کوشش کریں گے۔ اب مجھے اجازت دیجیے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ غم۔